امیر کاروان انٹرنیشنل، یِم زن غلام رسول، ڈاکٹر غلام رسول حامی صٲب تشریف فرما چھِ، انشاءاللہ یِم تہِ مستوٗرات چھِ، یِمن جانن چھِ باعزت سان اللہ تعالیٰ بوٗزِن، اَتھ کٔرِن تُہٕنٛدِس شٲمِل نارِ خُدگار۔ السلام